ساروی کھۄتہٕ اصل پلو گژھِ لاگُن ییٚلہِ مسجد منٛز یی انسان، ییٚلہِ رۄب سٕنٛدِس گرس منٛز یی انسان۔ رۄپیہِ 100 ان اصل ٹوٗپۍ، شوٗبہِ دار ٹوٗپیا تھاو پننِس کلس پٮ۪ٹھ۔ ترٛیٚیِم چیٖز، وجعلت قرة عینی فی الصلاة، سانٮ۪ن چشمانِ مبارکن چھو ٹھنڈک نمازِ اندر۔ یہِ نہٕ شیٖن آیا تو دیٖن آیا، ونٛدٕ آیا تو دیٖن آیا۔ ؤری کِس ؤریَس گٔژھِو تُہۍ پننٮ۪ن چشمن ٹھنڈک بخشِنۍ۔ کمہِ سۭتۍ؟ نماز پرنہٕ سۭتۍ۔ یہِ گژھِ نہٕ ونُن، بہٕ نہ حض چھُس یہِ زیادٕ سرٛان کران کینٛہہ، بہٕ چھُس یہِ مسجد منٛز تہِ یِوان ژھیٚنمٕتٮ۪ن پلون منٛز۔ یہِ کردار کوٚر نہٕ اسلامن پسند کینٛہہ۔ اسلامن ووٚن، ییٚلہِ مسجد کُن ٲسِو یِوان، خوشبو ٲسۍزیو ملان، پنُن پلو ٲسۍزیو دِوان صاف پیش کٔرِتھ۔ ساروی کھۄتہٕ کھٔسِتھ پلو گژھن لاگٕنۍ جمعہ دۄہ۔ کمہِ دۄہ؟ ساروی کھۄتہٕ اصل لباس گژھِ لاگُن جمعہ دۄہ۔ کیازِ؟ امہِ دۄہ چھُ پسند رۄب کران، میون بندٕ گژھِ آسُن غسل کٔرِتھ، خوشبو مٔلِتھ، سۄرمہٕ لٲگِتھ تہٕ صاف پلو یِتھ میٲنِس دربارس اندر۔ مےٚ چھُو ٹوٹھ، تُہۍ گٔژھِو خوشبو ملٕنۍ۔ تۄہہِ کُن ییٚلہِ وٕچھِ بیٛاکھ بوے، سُہ گژھِ خۄش گژھُن۔ یِم دند، یِمن تہِ ٲسۍزیو صفٲیی کران، مسواک ٲسۍزیو کران۔ یہِ موزٕ، اتھ ٲسۍزیو نہٕ عرقہٕ مُشُک دِوان یِنہٕ۔ مسجد منٛز ٲسۍزیو بیٚہوان، تُہۍ گٔژھِو آسٕنۍ خوشبو مٔلِتھ۔ خوشبو ملُن چھُ پسند جناب نبی برحق۔ أسۍ چھِ گژھان رشتہٕ دارن نِش نٔے پلو لٲگِتھ، مسجد منٛز چھِ أسۍ یِوان، یپٲرۍ تہِ گاسہٕ، یپٲرۍ تہِ گاسہٕ، یپٲرۍ تہِ چھِ آسان مسجد منٛز پلون لوٗنٛٹ ؤژھمٕژ، یپٲرۍ تہِ آسان لوٗنٛٹ ؤژھمٕژ۔ ساروی کھۄتہٕ اصل پلو گژھِ لاگُن ییٚلہِ مسجد منٛز یی انسان، ییٚلہِ رۄب سٕنٛدِس گرس منٛز یی انسان۔ اوے چھِ ناپسند کران علماء مسجدن منٛز ٹوپہِ تھاونہِ۔ سۄ ٹوٗپۍ لٲگِتھ گژھِ کانٛہہ ہووُر؟ یۄس حض مسجد منٛز ٹوٗپۍ، ہُمہِ بغٲر حض لڑایہِ بغٲر گژھِ کانٛہہ؟ کیازِ؟ ملس دہ خٲر، تتھ کوٗتاہ مل آسان؟ ہوٗنۍ لارٮ۪ن نٮ۪برٕ کنہِ۔ اگر سۄ ٹوٗپۍ لٲگِتھ نٮ۪بر گژھو، مگر رۄب سٕنٛدِس دربارس منٛز چھِ أسۍ زڑوان۔ ہتا ژےٚ چھُے 600 لٲگِتھ موزٕ، رۄپیہِ 100 ان اصل ٹوٗپۍ، شوٗبہِ دار ٹوٗپیا تھاو پننِس کلس پٮ۪ٹھ۔ یِمن مسجدن منٛز مہٕ تھٲیِو یِم نایلان ٹوپہِ، یِم پرٛانہِ ٹوپہِ، یِم ژھیٚنمٕژ آسن، تِم چھِو تھاوان کتہِ؟ علماء چھِنہٕ یہِ پسند کران۔ اپنی اپنی ٹوپی رکھو اور وہ ٹوپی پہننے کے قابل ہونی چاہیے۔ اس ٹوپی کو دیکھ کے آپ کے بھائی کا دل خوش ہونا چاہیے۔ یہ نہیں لگنا چاہیے کہ آپ نے اپنے آپ کو مسخراپن میں پیش کیا ہے۔ ییٚلہِ سۄ ٹوٗپۍ چھِ، یِہوٚے چھُ باسان آو اورٕ کُس تامَتھ مسخر۔ ییٚلہِ سۄ ٹوٗپۍ یۄس حض مسجد ہٕنٛز آسان، مسخر چھُ باسان اورٕ آو۔ یِم چیٖز گژھن نہٕ پسند کرٕنۍ پننٮ۪ن مسجدن منٛز۔ ترٛیٚیِم چیٖز، وجعلت قرة عینی فی الصلاة، سانٮ۪ن چشمانِ مبارکن چھو ٹھنڈک نمازِ اندر۔ یہِ نہٕ شیٖن آیا تو دیٖن آیا، ونٛدٕ آیا تو دیٖن آیا۔ یہِ دیٖن چھُنہٕ پسند اسلام کران کینٛہہ، نہ چھُ کران شریعت یہِ پسند۔ ؤری کِس ؤریَس گٔژھِو تُہۍ پننٮ۪ن چشمن ٹھنڈک بخشِنۍ۔ کمہِ سۭتۍ؟ نماز پرنہٕ سۭتۍ۔ ییٚلہِ نکاح کٔرِو، نکاح سۭتۍ کیٛاہ دیٖوٕ اسلام چٲنٮ۪ن بچن تہٕ تُہنٛدٮ۪ن بچین؟ فقد استکمل نصف الدین، گۄڈنیُک تحفہٕ دِیَکھ اسلام۔ یِہُنٛد نصف دیٖن چھُ مکمل کران رۄب کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ نکاح سۭتۍ چھُ نصف دیٖن گژھان مکمل۔ یُتُے یوت۔ فرماوان نکاح سۭتۍ چھُ، فإنه أغض للبصر وأحصن للفرج۔ نکاح سۭتۍ چھُ تُہنٛدٮ۪ن بچن ہٕنٛز چشمہٕ جُکاوان پروردگار، تُہنٛدٮ۪ن بچن شرم گٔژھ حفاظت دِوان پروردگار۔ غور کٔرِو، بہٕ کرو تھوڑا شرح۔ ییٚمِس نکاح پتہٕ تہِ چشم آسہِ بد، سُہ گژھِ دپُن، مےٚ چھُنہٕ گوٚمُت نکاحُک مقصد حٲصِل۔ ییٚمِس نکاح کٔرِتھ تہِ پنُن شرم گاس آسہِ آوارگی، سُہ گژھِ سمجھُن، مےٚ چھُنہٕ کوٚرمُت نکاح کرُن قبوٗل پروردگارن۔